اکھ اکھ شاہ چھُ قۭمتی، اکھ اکھ شاہ کوٗتاہ قۭمتی چھُ۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ اکہِ ساتہٕ کُل اکھ رُوان، لۄکُٹ کُل اکھ رُوان۔ نبی پاک چھِس فرماوان، ابو ہریرہ، ژٕ کیٛاہ کران؟ یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض چھُس کُل اکھ رُوان۔ امہِ کھۄتہٕ وَن یا بہتریٖن طریٖقہٕ کُلۍ رُونُک۔ یا رسول اللہ صلی اللہ علیہ وسلم، ؤنِو حض، امہِ کھۄتہٕ کیٛاہ چھُ بہتریٖن طریٖقہٕ؟ ابو ہریرہ، ژٕ آس پران سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر، ژور کلمہٕ، ژےٚ دی اللہ تعالیٰ پرٛٮ۪تھ کُنہِ کلمس اکھ اکھ کُل جنتس منٛز۔ تۄہہِ بوٗزوٕ نا یہِ؟ بوٗزوٕ نا؟ بیٚیہِ چھُ حدیث پاک، پڑے گا وہی، ییٚمِس مُقدرس منٛز جنتس منٛز آسہِ، باقٕے تِمن گژھِ مٔشِتھ۔ وہ بھول جائیں گے میری بات کو۔ کۭژ چھِ وۄنۍ زندگی قۭمتی؟ خدایا، اکہِ لٹہِ سبحان اللہ، اکھ کُل جنتس منٛز۔